مومنن ہٕنٛز موج، اہل ایمانن ہٕنٛز موج، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، خرج النبی وعلیہ مرط مرخل من شعر اسود۔ اکہِ دۄہ درٛاے صُبحٲے ژادر ؤلِتھ، یتھ ژادرِ کرٛہنہِ لکیٖرن ہُنٛد نقشہٕ اوس بنٲیِتھ۔ صُبحٲے درٛاے محمد رسول اللہ۔ فجاء الحسن بن علی، اورٕ وٕچھُکھ پکان حضرت حسن رضی اللہ تعالیٰ عنہ، فادخلہ، دوٚپنس، اے حسن، اَژ سا یتھ ژادرِ منٛز۔ ثم جاء الحسین فدخل معه، اور آو حضرت حسین رضی اللہ تعالیٰ عنہ، ہُہ ژونُکھ یہِ ژاو پانے۔ ہُتٮ۪ن چھُ ادخلہ، ییٚتٮ۪ن چھُ دخلہ۔ ثم جاءت فاطمة فادخلها۔ اہل عیالس شُرٮ۪ن سۭتۍ اوٚن تشریف حضرت فاطمة الزہرا رضی اللہ تعالیٰ عنہا۔ فرماس، اے فاطمہ، ژٕ تہِ اَژ یتھ ژادرِ منٛز۔ ثم جاء علی، امہِ پتہٕ اوٚن تشریف علی مرتضیٰ رضی اللہ تعالیٰ عنہ فادخلہ۔ پتہٕ ژونُکھ یہِ تہِ۔ حدیث مبارکس کُس راوی؟ ہاں، یہ اہم نکتہ ہے۔ ییٚتہِ أسۍ ونان چھِ حسن حسین، یہِ ہسا چھُ اہل بیتُک جُز لا ینفک۔ مگر اتھ روایتس چھو سٲنۍ موج روایت کران۔ یہِ حدیث واتنوو یتھ امتس، امت چہِ ماجہِ عائشہ صدیقہ ہن رضی اللہ تعالیٰ عنہا۔ ذریت، پترات، حسن حسین اور ژوٗرِم اہل بیتن ہُنٛد اہم جُز، تِم گٔے مومنن ہٕنٛز ماجہِ، امہات المومنین رضی اللہ تعالیٰ عنہن۔ یہِ چھُ اہم نقطہٕ۔ عائشہ صدیقہ ہن کوٚر حدیث روایت اور دفاع کوٚرُن حضرت حسینس۔ عائشہ صدیقہ ہن کٔر روایت نقل اور دفاع کوٚرُن حضرت حسن رضی اللہ تعالیٰ عنہ۔ اس عائشہ کے بارے میں آپ کا کیا خیال ہے؟ آپ کا کیا عقیدہ ہے؟ ییٚمہِ ساتہٕ یِم ژادرِ منٛز ژٲنِکھ، اَمہِ ساتہٕ چھُ سورہ احزاب کہِ اَکہِ آیہ کریمُک جُز، یہِ جُز بوزُن چھُ ضروٗری، تلاوت کران محمد رسول اللہ۔ انما یرید اللہ لیذہب عنکم الرجس اہل البیت ویطہرکم تطہیرا۔ اوے ووٚن مےٚ کہِ ییٚتٮ۪ن دلائل، تِہُنٛد نقاش، مناقشہٕ، سُہ چھُ مُشکِل یَتھ وقتس منٛز۔ مگر اہم کتھ چھےٚ یہِ، محمد رسول اللہ، یہِ سورہ احزابُک یہِ آیہ کریمُک جُز چھُ پوٚرمُت۔ یہِ چھےٚ واضح دلالت کہِ حدیث مبارک، پیغمبر کریمن ہُنٛد قرآن اتٮ۪ن کوٹ کرُن۔ حضرت حسن تہٕ حضرت حسین چھِ واضح طور اہل بیتو منٛز۔ بسا اوقات چھِ امامن ہٕنٛز عصمت۔ یہِ چھُنہٕ لغوی بحث ییٚتٮ۪ن، وقت چھُنہٕ۔ ییٚلہِ آیہ کریم تہِ امہِ جُزٕ سۭتۍ تُہۍ لوٗکھ پننٮ۪ن ائمن ہٕنٛز عصمت ثٲبت چھِو کران، اگرچہِ سُہ صحیح چھُنہٕ، مگر افسوس چھُ، یہِ سورُے آیہ کریم تمیُک بیک گراؤنڈ چھُ ازواج مطہراتن متعلق۔ قرآن کو پڑھو۔ امام ذہبیَن چھُ سیر اعلام النبلاہس اندر لیوٚکھمُت، اگر حضرت عمر ابن الخطاب گُرِس پٮ۪ٹھ اوس آسان، اوٗنٹس پٮ۪ٹھ سوار اوس آسان، یِتھے پٲٹھۍ حضرت عثمان ذوالنورین رضی اللہ تعالیٰ عنہ، اور امہِ پتہٕ ٲسۍ برونٛہہ کنہِ وٕچھان حضرت عباسس۔ حضرت عمر اوس گُرِ پٮ۪ٹھ بۄن وسان۔ اہلِ بیتن ہُنٛد دفاع یُس صحابو کوٚرمُت، ہم ان کو تقسیم کر رہے ہیں۔ عثمان ذوالنورین اوس سوارِ پٮ۪ٹھ بۄن وسان۔ کیازِ ؤتھِو بۄن؟ اورٕ چھُ حضرت عباس پکان رضی اللہ تعالیٰ عنہ۔ سون جُرت کتہِ چھُ، عباس آسہِ اورٕ پیدل پکان، أسۍ بیٚہمو سوارِ پٮ۪ٹھ؟ سوارِ پٮ۪ٹھ چھُ حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ۔ یورٕ چھُ پیدل پکان حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ فأخذ برقابه يقود به۔ اتھ سوارِ ہٕنٛزِ رزِ چھُ تھپھ کران حضرت عبداللہ بن عباس رضی اللہ۔ یہِ چھُ اہم واقعہ۔ پکان کُس چھُ سوارِ پٮ۪ٹھ؟ حضرت زید بن ثابت۔ اور رزِ چھُ بۄنہٕ کنہِ تھپھ کران حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ دس، تنحى يا ابن عباس، يا عم رسول الله، اے پیغمبر سٕنٛدِ پِتٕرِ باے ابن عباس، لاکم تراو یلہٕ، ژےٚ چھُ اکھ مقام اکھ۔ مگر سُہ چھُس اورٕ ونان کہ هكذا أمرنا أن نفعل بعلمائنا وكبرائنا۔ نہ حض، اے واریاہن مسلن منٛز اختلاف کے باوجود زید بن ثابت، اسہِ چھِ ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ اسہِ چھِ آمٕژ تعلیٖم دِنہٕ، پننٮ۪ن عٲلمن ٲسۍزیو عزت کران۔ اوے چھُس بہٕ یہِ رز رٔٹِتھ، اے زید بن ثابت۔ زید بن ثابتن ووٚنُس، دوٚپُس، ہے، اتھٕ تُل ابن عباس تھوٚد، یہِ دِ مےٚ کُن۔ امہِ پتہٕ چھُ اتھٕ بُلند کران حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ حضرت زید تٔمِس بوسہٕ کران۔ ہُہ چھُ رز رٔٹِتھ، یہِ چھُ بوسہٕ کران۔ دپان چھُ، هكذا أمرنا أن نفعل بأهل بيت نبينا صلى الله عليه وسلم۔ اسہِ چھُ آمُت یِہوٚے حُکُم کرنہٕ، اہلِ بیتن سۭتۍ کیٛاہ ورتاو تہٕ عزت ٲسِو کران۔ مگر وفات چھُ لبان ییٚمہِ دُنیا گۄڈٕ حضرت زید رضی اللہ تعالیٰ عنہ۔ حضرت عباس چھُ امہِ پتہٕ وفات۔ حضرت زید ییٚلہِ وفات گژھان چھُ، أمۍ سٕنٛز میت ییٚلہِ تُلنہٕ یِوان چھِ، أمۍ سٕنٛز میت ییٚلہِ دفن گژھان چھِ، حضرت عباس فرماوان، هكذا يذهب العلم۔ تو صحابو، یہِ نہ چھُنہٕ تۄہہِ میت پکان کینٛہہ، یہِ چھُ علم وٕنکٮ۪ن دفن گژھان۔ فرماو کہ هكذا ذهاب العلم، لقد دفن اليوم علم كثير۔ از ہا کوٚر اسہِ علمُک خزانہٕ دفن۔ واقعہ چھُ مےٚ خٲلی یہِ ونُن کہ ہم صحابہ کے بارے میں تقسیم کیوں ہو جائیں گے؟ یہِ چھُ سون دیٖن، یہِ چھُ سون عقیدٕ۔ اتہِ چھِ خلفائے راشدین، اتہِ چھِ عموم صحابہٕ، اتہِ چھِ عشرہ مبشرہ، اتہِ چھِ السابقون الاولون، اور اتہِ چھِ آلِ بیت رسول اللہ۔ پرٛٮ۪تھ کٲنٛسہِ پنُن مقام۔ اور سون ایمان چھُ، أسۍ کرو مقام مطٲبق سارنٕے عزت و احترام۔ یِہوٚے چھُ سون دیٖن، یِہوٚے چھُ سون منہج، یِہوٚے چھُ ییٚمہِ جماعتُک منہج۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه ومن سار على نهجه إلى يوم الدين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى، وأقمن الصلاة، وآتين الزكاة، وأطعن الله ورسوله، إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا. تمام حمد و تعریف، شکر سزاوار تٔمِس ذاتِ ذوالجلالس، ییٚمۍ أسۍ نعمتِ اسلام اور نعمتِ ایمان سۭتۍ سرفراز فرمٲے۔ حمد و تعریف سزاوار تٔمِس خالقِ کائناتس، ییٚمۍ سانہِ رہبری خٲطرٕ، دُنیہٕچہِ کامیٲبی تہٕ ٲخرت کہِ فلاح خٲطرٕ پننہِ ٲخری کتاب قرآنِ مجیدُک نزول فرموو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ أزیُک یہِ روح پرور تہٕ تاریخی اجتماع اور تُہنٛز یہِ حٲضری، یہِ چھِ عکٲسی کران یہِ جماعت اور ییٚمہِ جماعتٕکۍ حاملینِ منہج، تِم چھِ حقیقی طور انصاف تہٕ علم کِس بنیادس پٮ۪ٹھ ییٚمہِ اُمتٕکہِ اتحادٕکۍ علم بردار۔ یہِ تُہُنٛد اجتماع چھُ گوٲہی دِوان۔ أسۍ چھِ تِہنٛدِس اظہارِ عظمتس تہٕ دفاعس اندر وٕنکٮ۪ن جمع، یِم بنیٲدی مصادرِ اسلام، قرآن و سنتٕکۍ گواہ چھِ۔ یہِ اجتماع چھُ غماز ییٚمہِ کتھِ ہُنٛد کہِ سون منہج تہٕ عقیدٕ چھُ قرآنِ مجیدٕچ عظمت چھےٚ محفوظ۔ حضرت پیغمبر آخر الزمان محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ سنتٕچ عظمت چھےٚ محفوظ۔ توٚتتھ تام یوٚتتھ تام صحابن ہٕنٛز عظمت چھےٚ محفوظ اُمتس اندر۔ اوے ٲسۍ بیان کران حضرت امام مالک رحمت اللہ علیہ، فرمان ٲسۍ، كان السلف يعلمون أولادهم حب أبي بكر وعمر۔ سلفِ صالحین ٲسۍ ہیٚچھناوان، درسگاہن اندر شُرٮ۪ن درس دِوان، گرن اندر ایمٲنی تربیت پننٮ۪ن اولادن دِوان۔ اور بنیاد ٲسِکھ تھاوان قرآن و سنت، مگر سۭتۍ سۭتۍ ٲسِکھ صحابن ہُنٛد محبت دِلن اندر موجزن کران۔ كما كانوا يعلمونهم الكتاب والسنة۔ یِتھ پٲٹھۍ قرآن ٲسِکھ ہیٚچھناوان، تِتھے پٲٹھۍ ٲسِکھ ابو بکر صدیق سُنٛد محبت ہیٚچھناوان۔ یِتھ پٲٹھۍ حدیثن ہٕنٛز تعلیٖم ٲسِکھ دِوان، تِتھے پٲٹھۍ ٲسِکھ عمر ابن الخطاب سُنٛد محبت ہیٚچھناوان۔ یِتھ پٲٹھۍ اخلاقیاتُک درس ٲسِکھ دِوان، تِتھے پٲٹھۍ ٲسۍ صحابن ہُنٛد محبت تہِ یِمن شُرٮ۪ن ہٕنٛدٮ۪ن دِلن اندر تراوان۔ سلفِ صالحین ٲسۍ سمجھان کہِ اسلامٕچ عظمت چھِ توٚتتھ تام موٗجوٗد، اسلامٕچ رفعت تہٕ مکانت چھِ اُمتس اندر توٚتتھ تام موٗجوٗد، یوٚتتھ تام یتھ اُمتس اندر تِمن صحابن ہٕنٛز عظمت چھِ موٗجوٗد، یِمو صحابو یہِ اسلام بُنیٲدی طور اسہِ نِش واتنومُت۔ یہِ چھےٚ سۄ جماعت یِمن عرشس پٮ۪ٹھ بیہنہٕ وول ذاتِ ذوالجلال قرآنِ مجیدس اندر تعریف اوس کران۔ یہِ چھےٚ سۄ جماعت ییٚمِس خالقِ کائنات پننہِ اذنہٕ دُنیاہس اندر اوس کلام کرناوان۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ سۄ عظمت واجِنۍ ذات ٲس یتھ جماعتس پانہٕ تربیت کران، یِمن رۄب کرِ تعریف، پیغمبر کرٮ۪کھ تربیت۔ تِہنٛز عظمت کیٛاہ آسہِ؟ اللہ تعالیٰ چھُ علام الغیوب۔ اکھ نقطہٕ تھاوٕ بہٕ تۄہہِ نوجوانن برونٛہہ کنہِ، لیکن یہِ چھُ انتہٲئی عمیق اور عمیق تدبر اور وسیع مطالعُک تقاضہٕ کران۔ تِکیٛازِ أسۍ چھِنہٕ پرن وٲلۍ بُنیٲدی کینٛہہ۔ جوانو، آپ پڑھ لیں، 1400 سال کی تاریخ کا مطالعہ کیجیے۔ یہِ سوال آسہِ، یہِ چھُ عمیق تدبرُک محتاج اور وسیع مطالعُک تقاضہٕ اَسہِ کران۔ بیان اوس کران حضرت امام مالک رحمت اللہ علیہ، بلغني أن النصارى كانوا إذا رأوا الصحابة رضي الله عنهم الذين فتحوا الشام۔ امام مالک بیان کران، اسہِ بوٗز یہِ تہِ، اسہِ نِش وٲژ یہِ کتھ، یِمو پیغمبر کریم محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدیو صحابو ملکِ شام فتح کوٚر۔ شام، ییٚلہِ أسۍ تذکر کران چھِ تٲریٖخی طور، یِم جغرافیٲیی حدوٗد ٲسۍ نہٕ فلسطین و شامُک حصہٕ تمہِ ساتن۔ یُس اسہِ اردن جارڈنُک تذکر کران، یہِ اوس شہرِ شامُک حصہٕ۔ امام مالک بیان کران، یِمو صحابو شہرِ شام فتح کوٚر، تِمن متعلق ٲسۍ نصارا، مسلمان نہٕ، اسہِ چھُ حق یہِ اجتماع کٔرِتھ کیٛاہ کرو أسۍ صحابن دفاع، یِمن ہٕنٛدِ عظمتُک ضٲمِن آسہِ پانہٕ ذاتِ ذوالجلال۔ أسۍ چھِ بُنیٲدی دفاع، أسۍ چھِ پننِس ایٖمانس تحفظ کٔرِتھ۔ امام مالک بیان کران رحمت اللہ علیہ، یِمو ملکِ شام صحابو فتح کوٚر، تِمن متعلق ٲسۍ نصارا ونان کہِ اسہِ چھُ پننٮ۪ن حوارین متعلق بوٗزمُت۔ حواری گٔے تِم یِم قرآنن ذِکِر کٔرمٕتۍ چھِ کہِ ییٚمہِ ساتہٕ حضرت عیسیٰ علیہ الصلوۃ والسلامن قومن انکار اور سرکشی پٮ۪ٹھ اُتریو، یہودن ہٕنٛز تاریخ ٲس تٔمِس برٛونٛہہ کنہِ، یِمو انبیاء قتل کٔرمٕتۍ چھِ۔ پتہٕ چھُ تمہِ ساتہٕ حضرت عیسیٰ علیہ السلام فرمان، "من انصاری الی اللہ"، چھا کانٛہہ یُس میون مددگار بنہِ رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ؟ ذاتہٕ خٲطرٕ نہٕ، پننہِ ذٲتی مفاد خٲطرٕ نہٕ۔ "من انصاری الی اللہ؟ قال الحواریون نحن انصار اللہ۔" یہِ تاریخ ٲس نصارن برٛونٛہہ کنہِ۔ یِتھ پٲٹھۍ أسۍ صحابن ہٕنٛز سیرت پران چھِ، تِتھے پٲٹھۍ ٲسۍ حواری عیسیٰ ہن ہٕنٛز سیرت پٔرمٕژ شہرِ شام کیو نصاراہو۔ پتہٕ ییٚمہِ ساتہٕ پنُن سُہ مطالعہ تِم برٛونٛہہ کنہِ ٲسۍ تھٲوِتھ، سۄ پننٮ۪ن عیسیٰ سٕنٛدٮ۪ن صحابن ہٕنٛز عظمت پٔرِتھ، پتہٕ ٲسۍ شہرِ شام کٮ۪ن فاتح مسلمانن تھٲوِزیو ذہنس اندر، ییٚلہِ کانٛہہ کُنہِ مُلکس فتح کران چھُ، تمہِ مُلکہٕ کٮ۪ن لوٗکن چھےٚ تِہنٛز نفرت آسان۔ مگر یِمو مُلکہِ شام فتح کوٚر، یِمو مُلکہِ شام فتح کوٚر، تِمن صحابن متعلق چھِ نصارا ونان، "واللہ لہؤلاء خیر من الحواریین"۔ یِہُنٛد اخلاق، فاتح انداز، یِہُنٛد جرأت، یِہُنٛد کردار، فاتحانہ انداز أکِس یتھ مُلکس اندر یِہُنٛد معاملہٕ، یہِ ہسا چھُ اسہِ نصاران ہیٚچھناوان کہِ حضرت عیسیٰ سٕنٛدیو حواریو کھۄتہٕ چھِ بہتر محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ صحابہ۔ یہِ سوال مےٚ تۄہہِ برٛونٛہہ کنہِ تھاوُن چھُ۔ بیٚیہِ وَنہٕ بہٕ، یہِ چھُ گہرٕ سنجیدگی ہُنٛد تقاضہٕ کران اور وسیع مطالبہٕ کران۔ 1400 سال دیکھو، یہِ سوال، یہِ پھہلے سوال۔ مسلمانوں کے ذہنوں میں اس سوال کو ڈالو۔ 1400 ؤرین یِم تہِ مسلمان بحیثیت فاتح قرار چھِ آمٕتۍ دِنہٕ، یِمو اسلام خٲطرٕ فتحٕکۍ معاملات تاریخس اندر درج کٔرمٕتۍ۔ 1400 ؤرین صحابہٕ ترٲوِتھ، تمہِ پتہٕ یِم تہِ دُنیاہس اندر مسلمان فاتح قوم تہٕ سربراہ چھِ، تِمن متعلق کٔرِو معلوم، تِمن ساری تاریخ کٮ۪ن فاتح مسلمانن ہُنٛد عقیدٕ کیٛاہ چھُ اوسمُت صحابن متعلق۔ صحابن متعلق۔ یہ ہمارے پاس 1400 سال کی تاریخ ہے۔ سٲری لٔبوُکھ یہِ، تِم ٲسِو احترام تہٕ عزت کران۔ تِمو چھِ اسلام خٲطرٕ کٲم کٔرمٕژ۔ وہ فاتح قرار پائے ہیں، تاریخ نے ان کو فاتح مانا ہے۔ 1400 ؤرین تہِ یِم فاتح اسلامس اندر گُزریمٕتۍ چھِ، تِم چھِ سٲری صحابن ٲسمٕتۍ عزت کران، رضی اللہ تعالی عنہم اجمعین۔ سون موضوع چھُ اہل البیت۔ أسۍ کرو نشاندہی، لیکن یِمن دلائلن، یِم ضعیف تہٕ کمزور اعتراضات چھِ، پتہٕ تِہُنٛد مضبوط جواب چھُ، تِم معاملات چھِ زیر بحث مشکل یتھ مختصر وقتس اندر۔ اہل بیت، یعنی سُہ خانوادۂ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن خاص عزت تہٕ وقار چھُ اُمتس اندر۔ والقول الصحيح في المراد بأهل بيت النبي صلى الله عليه وسلم هم من تحرم عليهم الصدقة۔ اہلِ بیت چھِ تِم یِمن پٮ۪ٹھ صدقہٕ زکاتُک مال حرام کوٚر محمد رسول اللہ۔ وهم ذريته۔ تتھ اندر چھےٚ گۄڈٕ ذُریت یِوان۔ وكل مسلم ومسلمة من نسل عبد المطلب۔ ہاشم بن عبد منافس یۄس ذُریت پتہٕ چلیمٕژ چھےٚ، سۄ چھےٚ بُنیٲدی عبدالمطلب سٕنٛدی پٮ۪ٹھٕ چلیمٕژ پتہٕ۔ تِہنٛدۍ اولاد۔ لیکن كل مسلم ومسلمة، یہِ سون عقیدٕ، ییٚمۍ اتھ ابو طالب سٕنٛدِ نسلہٕ اندر ایمان اوٚن، مرد یا خاتوٗن، یہِ چھےٚ ذُریت عبدالمطلب سٕنٛز، یِمنٕے پٮ۪ٹھ چھُ صدقُک مال کوٚرمُت حرام حضرت پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ اسلام چھُ اتھ اندر شرط، تِکیازِ فرماوان ٲسۍ پیغمبر کریم صلی اللہ علیہ وسلم، من أبطأ به عمله لم يسرع به نسبه۔ خاندان لگہِ نہٕ مُسلمانس بکار۔ خاندٲنی عظمت چھےٚ خانوادے پیغمبر صلی اللہ علیہ وسلم ایمان کِس شرطس پٮ۪ٹھ۔ ایمان چھُ بُنیاد، ییٚمِس نہٕ ایمان، فرمو پیغمبر کریم صلی اللہ علیہ وسلم، لم يسرع به نسبه، تٔمِس واتناوِ نہٕ کٕہٕنۍ خاندٲنی قربت فٲیدٕ۔ ويدخل فيه بنو أعمامه۔ بیٚیہِ چھِ اتھ اندر پیٚتٕر، حتیٰ کہِ پِتٕرۍ بٲے اہلِ بیتن اندر دٲخل۔ احادیث چھِ گواہ۔ اتھ اندر یی حضرت عباس سُنٛد تذکرہ رضی اللہ تعالیٰ عنہ۔ یتھ سٹیجس پٮ۪ٹھ یہِ ونان، یہِ چھُ سون منہج، ہم سبوں کی عزت کرتے ہیں، دلائل کی بنیاد پر ہم اہل بیت کی خصوصی توقیر کرتے ہیں، یہ ہمارا ایمان ہے، یہ ہمارا منہج ہے، یہ اس جماعت کا مسلک ہے۔ دۄہ اکہِ چھُ یِوان عبدالمطلب بن ربیعہ بیٚیہِ فضل ابن عباس در خدمت محمد رسول اللہ، يطلبان منه أن يوليهما على الصدقة ليصيبا من المال ما يتزوجان به۔ یا رسول اللہ، مالِ غنیمت، بیت المالٕکۍ صدقات، چندٕ جمع کرنہٕ خٲطرٕ چھِتھکھ ژےٚ مختلف علاقن اندر مختلف ذمہٕ دار بنٲومٕتۍ۔ تِمن چھُ باضٲبطہٕ تنخواہ، تِم چھِ پنٕنۍ زندگی ہٕنٛدۍ مسٲیل ہٮ۪کان حل کٔرِتھ۔ أسۍ تہِ حض چھِ تُہنٛدِس دربارس اندر آمٕتۍ، یا رسول اللہ۔ أسۍ چھِ نوجوان، اَسہِ چھُ خاندر کرنے۔ اَسہِ دیٖتو بیت المالس یُس صدقات، زکات جمع کران چھُ، اتھ اندر دیٖتو خٲلی اَسہِ مُلازمت۔ یِمن پِتٕرۍ باین، یِمن چھُ بیان کران محمد رسول اللہ۔ إن الصدقة لا تنبغي لآل محمد۔ فضل ابن عباس، عبد المطلب بن ربیعہ، یہِ مُلازمت شوٗبیو نہٕ تۄہہِ، تِکیٛازِ یہِ چھُ زکوٰتُک مال اور اَمیُک یُس مُلازمت تہِ چھُ زکوٰۃ منٛزے تنخواہ تران۔ مگر تُہۍ چھِو آلِ محمد صلی اللہ، تۄہہِ شوٗبیو نہٕ یہِ۔ إنما هي أوساخ الناس، صحیح مسلمُک حدیث۔ یہِ چھُ میل کُچیل لوٗکن ہٕنٛدِ مالُک زکوٰۃ۔ یہِ حدیث مبارک یُس مےٚ اکھ حصہٕ تۄہہِ ذِکِر کوٚر، یہِ چھُ ونان کہِ محمد رسول اللہ صلی اللہ علیہ وسلم پیٚترن سۭتۍ یِہنٛدۍ اولاد تہِ چھِ آلِ بیتن اندر شٲمِل۔ ترٛیٚیِم نۄقطہٕ، حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ، أمِس چھُ پِترُک رِشتہٕ پیغمبرس سۭتۍ، آلِ بیت۔ حضرت فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، یہِ چھِ پنٕنۍ لختِ جگر پیغمبرس اہلِ بیتن منٛز۔ لیکن اتہِ روٗد حضرت حسن اور حضرت حسین رضی اللہ تعالیٰ عنہما۔ یِمن پیغمبر اوس ونان، یِم چھِ میٲنۍ پھوٗل پوش، یِم زٕ۔ یِمن نمازِ منٛز اوس پھیٚکٮ۪ن پٮ۪ٹھ سوار تھاوان محمد رسول اللہ۔ یِمن سۭتۍ، یِہنٛدِ وٕچھنہٕ سۭتۍ چشمانِ مبارکن اوس تراوٹ یِوان پیغمبرس صلی اللہ علیہ وسلم۔ یہ ہمارا عقیدہ ہے۔ یِمن دۄن ہٕنٛدِس معاملس اندر چھُ افراط و تفریط۔ أڑۍ چھِنہٕ یِمن اہلِ بیتن اندر شُمارٕے کران۔ یہِ چھُ مطلب زبردست مسلہٕ۔ أڑۍ چھِ یِہنٛدِس اہلِ بیت آسنس اندر تفریطٕکۍ شکار۔ ہمارا کیا مسلک ہے؟ ہمارا کیا منہج ہے؟ بیان کران حضرت عائشہ صدیقہ رضی اللہ۔ یوت مےٚ، یہِ چھےٚ راوی حدیث، لیکن اتھ اندر چھُ زبردست نۄقطہٕ۔ ییٚلہِ یہِ حدیث مبارک تُہۍ پٔرِو، یہِ حدیث مبارک چھُ واضح۔ حضرت حسن اور حضرت حسین رضی اللہ تعالیٰ عنہما، تِمن اہلِ بیتن اندر واضح شمار کران۔ اچھا، یُس یہِ دِفوٗک حدیث چھُ، یہِ چھُ اہم نۄقطہٕ اتھ اندر۔ حدیث مبارک پرو، پتہٕ یِمو اتھ نۄقطس اندر۔ مومنن ہٕنٛز موج، اہلِ ایمانن ہٕنٛز موج، حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، خرج النبي وعليه مرط مرخل من شعر أسود۔ اکہِ دۄہ درٛاے صُبحٲے ژادر ؤلِتھ، یتھ ژادرِ کرٛہنہِ لکیٖرن ہُنٛد نقشہٕ اوس بنٲیِتھ۔ صُبحٲے درٛاے محمد رسول اللہ۔ فجاء الحسن بن علي، اورٕ وٕچھُکھ پکان حضرت حسن رضی اللہ تعالیٰ عنہ، فأدخله، نس اے حسن، اَژ سا یتھ ژادرِ منٛز۔ ثم جاء الحسين فدخل معه، اور آو حضرت حسین رضی اللہ تعالیٰ عنہ، ہُہ ژونُکھ یہِ ژاو پانے۔ ہُتٮ۪ن چھُ أدخله، ییٚتٮ۪ن چھُ دخله۔ ثم جاءت فاطمة فأدخلها۔ اہل عیالس شُرٮ۪ن سۭتۍ اوٚن تشریف حضرت فاطمة الزہرا رضی اللہ تعالیٰ عنہا۔ فرماس، اے فاطمہ، ژٕ کیٛازِ یتھ ژادرِ منٛز؟ ثم جاء علی، امہِ پتہٕ اوٚن تشریف علی مرتضیٰ رضی اللہ تعالیٰ عنہ، فادخلہ۔ پتہٕ ژونُکھ یہِ تہِ۔ حدیث مبارکس کُس راوی؟ ہاں، یہ اہم نکتہ ہے۔ ییٚتہِ أسۍ ونان چھِ حسن حسین، یہِ ہسا چھُ اہل بیتُک جز لا ینفک۔ مگر اتھ روایتس چھو سٲنۍ موج روایت کران۔ یہِ حدیث واتنوو یتھ امتس، امت چہِ ماجہِ عائشہ صدیقہ ہن رضی اللہ تعالیٰ عنہا۔ ذریت، پترات، حسن حسین اور ژوٗرِم اہل بیتن ہُنٛد اہم جز، تِم گٔے مومنن ہٕنٛز ماجہِ، امہات المومنین رضی اللہ تعالیٰ عنہن۔ یہِ چھُ اہم نقطہٕ۔ عائشہ صدیقہ ہن کوٚر حدیث روایت اور دفاع کوٚرُن حضرت حسینس۔ عائشہ صدیقہ ہن کٔر روایت نقل اور دفاع کوٚرُن حضرت حسن رضی اللہ تعالیٰ عنہ۔ اس عائشہ کے بارے میں آپ کا کیا خیال ہے؟ آپ کا کیا عقیدہ ہے؟ ییٚمہِ ساتہٕ یِم ژادرِ منٛز ژٲنِکھ، اَمہِ ساتہٕ چھُ سورہ احزاب کہِ اَکہِ آیہ کریمُک جُز، یہِ جُز بوزُن چھُ ضروٗری، تلاوت کران محمد رسول اللہ۔ انما يريد الله ليذهب عنكم الرجس اهل البيت ويطهركم تطهيرا۔ اوے ووٚن مےٚ کہِ ییٚتٮ۪ن دلائل، تِہُنٛد نقاش، مناقشہٕ، سُہ چھُ مُشکِل یَتھ وقتس منٛز۔ مگر اہم کتھ چھےٚ یہِ، محمد رسول اللہ، یہِ سورہ احزابُک یہِ آیہ کریمُک جُز چھُ پوٚرمُت۔ یہِ چھےٚ واضح دلالت کہِ حدیث مبارک، پیغمبر کریمن ہُنٛد قرآن اتٮ۪ن کوٹ کرُن۔ حضرت حسن تہٕ حضرت حسین چھِ واضح طور اہل بیتو منٛز۔ بسا اوقات چھِ امامن ہٕنٛز عصمت۔ یہِ چھُنہٕ لغوی بحث ییٚتٮ۪ن، وقت چھُنہٕ۔ ییٚلہِ آیہ کریم تہِ امہِ جُزٕ سۭتۍ تُہۍ لوٗکھ پننٮ۪ن ائمن ہٕنٛز عصمت ثٲبت چھِو کران، اگر تہِ سُہ صحیح چھُنہٕ، مگر افسوس چھُ، یہِ سورُے آیہ کریم تمیُک بیک گراؤنڈ چھُ ازواج مطہراتن متعلق۔ قرآن کو پڑھو، تھوڑا لۄکٕٹ تاریخ تھاوو بہٕ تۄہہِ ازواج مطہراتن متعلق برونٛہہ کنہِ۔ یُس یہِ مدینُک وقت چھُنہ گُزریومُت، یہِ آیہ کریم یۄس مےٚ گۄڈٕ تہِ تلاوت کٔر، یہِ چھُ سورہ احزابس اندر۔ سورہ احزاب چھُ بنیٲدی طور ابتدا پٮ۪ٹھٕ انتہاس تام منافقن بنیٲدی ایکسپوز کران۔ ایک ایک آیت پڑھو۔ پتہٕ چھُ اللہ تعالیٰ أکِس مقامس پٮ۪ٹھ ونان، "وقرن فی بیوتکن"۔ یا رسول اللہ، یِمن اُمت چٮ۪ن ماجن، ازواج مطہراتن ؤنِن، یِم کٔرِن قرار گرنٕے اندر، یِم کٔرِن قرار گرن اندر۔ بسا اوقات چھِ یِمو الفاظو سۭتۍ شبہ یِوان پٲدٕ کرنہٕ۔ امیُک پس منظر ونو بہٕ 2-3 منٹن تۄہہِ۔ احزاب چھُ بنیٲدی جنگس ناو۔ یہِ منافقن ہُنٛد کردار تہٕ یہودن ہُنٛد کردار غزوہ احزابس اندر روٗدمُت چھُ، تمیُک تبصرٕ چھُ یتھ سورہ مبارکس منٛز۔ بدر تہِ شکست، احد آو، مسلمان ہیوٚک نہٕ مِٹِتھ۔ باقی سٲری چھِ مُسلمان پکان چھِ برونٛٹھ۔ اور یۄس یہِ احزاب شکست لٔجمٕژ چھےٚ نا منافقن، یۄس یہِ احزابس اندر یہودن مدینس منٛز شکست کھیٚمٕژ چھِ، امہِ ساتہٕ چھُ یِمو طاقتو زبردست غور فکر کوٚرمُت۔ جوانو، تِکیازِ یہِ آیہ کریم تہِ پٔرۍ پٔرۍ چھِ لوٗکن گمراہ کران صحابیاتن متعلق۔ یِم سٲنۍ عصمت چھِ، اُمتُک عزت چھِ۔ غور فکر گوٚو کہِ اسلام چھُ برونٛٹھ برونٛٹھ پکان۔ خلاصہٕ تھاوو بہٕ تۄہہِ برونٛہہ کنہِ ییٚمہِ آیہِ کریٖمُک۔ ییٚلہِ اللہ تعالیٰ ونان یِمن پننٮ۪ن ازواج مطہراتن ووٚن، یِم ٲسِن گرسٕے منٛز وۄنۍ قرار کران۔ جو آپ ترجمہ سمجھا رہے ہیں اور ہمارا ترجمہ سمجھیے، ہم اس کا پس منظر آپ کو بتائیں گے۔ ییٚلہِ منافق، توے چھُ قرآن مجیدس اندر منافقن متعلق زٕ اصطلاح ذکر گٔمٕژ۔ اکھ گوٚو والذین فی قلوبہم مرض، چھُ عموماً قرآنس اندر کٕہٕنٛدِ خٲطرٕ؟ منافقن خٲطرٕ۔ بیٚیہِ چھُ لفظ منافقین۔ اچھا، سورہ احزابس اندر چھُ اللہ تعالیٰ ہن یِم دۄنوَے اصطلاح جمع کٔرمٕژ، دۄنوَے جمع۔ ان المنافقین والذین فی قلوبہم مرض، أکسٕے جایہِ۔ ان المنافقین والذین فی قلوبہم مرض۔ بے شک منافق بیٚیہِ یِہِنٛدٮ۪ن دِلن اندر مرض چھُ۔ یہِ واوِ عطف چھُ وَنان، یِم چھِ زٕ چیٖز تیٚلہِ ٲسمٕتۍ، مگر چھِ یہِ اَکُے۔ اَوَے چھِ بعض اہلِ تفسیٖر وَنان کہِ اَمہِ ساتہٕ تہِ چھِ منافق دۄیہِ قٕسمٕکۍ ٲسمٕتۍ۔ اکھ منافق اوس، سُہ اوس مُسلمانن سۭتۍ رٔلِتھ، ہُمن سۭتۍ تہِ رٔلِتھ۔ اَمہِ پتہٕ ٲسۍ یِم پننہِ جایہِ سونٛچان، وٕچھو فیوٗچر کُہُنٛد آسہِ، مستقبل کُہُنٛد آسہِ۔ اگر مُسلمان زینن، أسۍ چھِ یِمنٕے سۭتۍ۔ اگر بیٚیہِ طرفن زیوٗن، أسۍ چھِ یِمنٕے سۭتۍ۔ اچھا، یِم چھِ، یعنی یِم چھِ ایٚکٹِو ٲسمٕتۍ کینٛہہ۔ بیٛاکھ منافق چھُ بُنیٲدی ایٚکٹِو اوسمُت۔ تِم ٲسۍ دَپان، أسۍ روزو ہُمن سۭتۍ تہِ، یِمن سۭتۍ تہِ، مگر اسلام چھُ کوٗشِش کران، یہِ چھُ گِراوُن۔ فی قلوبہم مرض۔ پتہٕ ییٚلہِ ییٚمہِ ساتہٕ یہِ سورُے غور خوض یِمو کوٚر، اسلام چھُ مگر برونٛٹھ برونٛٹھ پکان۔ یِم تفاسیرن، جدید تفاسیرن ہُنٛد مطالعہ ییٚتہِ کران چھِ نوجوان، یا تِمن لوٗکن یِمن ونان چھِ ملینن اندر چھِ سوشل میڈیاہس پٮ۪ٹھ تِمن فالوور، یتھ کتھِ پٮ۪ٹھ تھٲیِو غور۔ ییٚلہِ تِمن شکست پرٛٮ۪تھ طرفہٕ اَتھِ آیہِ، پتہٕ چھُ یہوٗدو تہٕ منافقو یہِ کتھ سوٗنٛچمٕژ، اتھ چھِ اکھ وتھ کہِ مُسلمان سٕنٛدِس کردارس برونٛہہ کنہِ چھِ شکست کھٮ۪وان۔ یہِ چھِ پیغمبرن سۄ جماعت تیار کٔرمٕژ، یِمن یہِ پیغمبر ونان چھُ، یِم چھِ برابر تی کران۔ یِہُنٛد اخلاق، یِہُنٛد کردار، ربس سۭتۍ تعلق، یِہٕنٛز سادگی، یِہُنٛد تقویٰ، اتھ برونٛہہ کنہِ چھِ سٲری أسۍ ہٲرِتھ۔ پتہٕ چھِ تِم ونان، نسا، وۄنۍ چھُ تیٚلہِ اسہِ برونٛٹھ، اگر نہٕ برونٛٹھ پکو، مگر تیٚلہِ کرو أسۍ کٲم، أسۍ روزو پانہٕ برونٛہہ کنہِ، مگر دورن وٲلِس دِمو نہٕ برونٛٹھ گژھنہٕ کینٛہہ۔ یہِ اصطلاح اگر تۄہہِ سمجھ آیو، تِمو کوٚر اکھ خاص اکھ نظریہ تتھ کہِ نسا محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس گرس منٛز کٔرِو حٲدثہٕ۔ نعوذ باللہ۔ خطرناک۔ تہِ کیٛاہ گوٚو؟ أسۍ چھِنا وَنان کٲشِرۍ پٲٹھۍ، ہا، سکینڈل ہا درٛاو۔ پیغمبر سٕنٛدِس گرس اندر گژھِ حٲدثہٕ گژھُن۔ نعوذ باللہ۔ ییٚلہِ پیغمبرس گرٕ والٮ۪ن ہُنٛد حٲدثہٕ گژھِ، تۄہہِ چھا یہِ حٲدثہٕ؟ یہِ لفظ ونہٕ ہا بہٕ، مگر اللہ گواہ اگر مےٚ وۄندٕ چھُ یِوان وننہٕ۔ تمہِ سۭتۍ ہسا گژھِ یُس یہِ اسلام، مسلمانن ہٕنٛدِ اخلاقٕچ گرفت چھِ، گژھِ کمزور۔ أسۍ ونو یِمن مسلمانن، یِہوٚے گوٚوا پیغمبر، ییٚمِس نہٕ پننٮ۪ن گرٕ والٮ۪ن پٮ۪ٹھ کنٹرول چھُ۔ نعوذ باللہ۔ پرو، مطالعہ کرو، یِہوٚے گوٚوا پیغمبر۔ یہِ دِہن پامہٕ تِم پگاہ مسلمانن، ییٚمِس نہٕ پننِس بٲژس پٮ۪ٹھ گرفت چھُ۔ گوٚو منافق اوس یژھان کہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن گرس اندر حٲدثہٕ آسُن، اسہِ یِیہِ کتھ اَتھِ اور أسۍ کرہون اسلام کمزور۔ مٲدانس منٛز ہوٗر اَسہِ، دلائلن برونٛہہ کنہِ ہوٗر اَسہِ، توحید کِس معاملس اندر کھٮ۪و اَسہِ شکست۔ پتہٕ چھُ، اگر یہِ تۄہہِ سیناریو آو نا تۄہہِ سمجھ، پتہٕ چھُ اللہ تعالیٰ ونان، "وقرن فی بیوتکن"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ بسا اوقات چھا نیٚبرٕ آسان ماحول خراب، ہمساے آسان خراب، بعضے آسان پنُن قریب رشتہٕ خراب، أسۍ چھِ ونان پننہِ کورِ اور نہ گٔژھزٮ۪ن کینٛہہ، بہٕ نہ دِمے نہٕ، ادٕ چھُ رشتہٕ مگر اور دِمے نہٕ، اتہِ چھُنہٕ گرس منٛز ماحول ٹھیٖک۔ ییٚلہِ سورُے منافقن ہُنٛد ٹولے آسہِ بُنیٲدی پیغمبر سٕنٛدِس عصمتس خلاف، تتہِ چھُ قرآنِ مجیٖد ونان، "وقرن فی بیوتکن"۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ ماحول یِمو بنوومُت چھُ، یِمن مومنن ہٕنٛزن ماجن ؤنِو، یِم کٔرِن گرس منٛز قرار۔ "وقرن فی بیوتکن"، مؤنثُک صیغہٕ، جمعُک صیغہٕ۔ "ولا تبرجن تبرج الجاہلیۃ الاولیٰ"۔ بیٚیہِ یُس یِم خاتوٗن چھےٚ بازرن اندر پھٔٹۍ پھٔٹۍ نیران، پنٕنۍ زیب و زینت ظٲہِر کران، ازواج مطہراتن، مومنن ہٕنٛزن یِمن ماجن ؤنِو، یِم کٔرِن گرن اندر قرار۔ نیٚبرٕ کنہِ چھِ آسان بسا اوقات کانٛہہ شخص، أمِس چھُ کردار داغدار۔ مومن چھُنہٕ پتہٕ یژھان تٔمِس سۭتۍ تہِ پکُن، دپان، نہ، أمِس چھُ داغ لوٚگمُت، بہٕ کیازِ پکہٕ أمِس سۭتۍ؟ "وَأَقِمْنَ الصَّلَاةَ"، بیٚیہِ چھُ یِہوٚے صیغہٕ، بس گرن اندر ٲسِو گژھان سجدٕ ریز۔ "وَآتِینَ الزَّکَاةَ وَأَطِیعْنَ اللَّهَ وَرَسُولَهُ"۔ امہِ پتہٕ چھُ یہِ آیہِ کریٖمُک حصہٕ، یہِ چھُ اوٚتتھ تامَتھ کمن؟ ازواج مطہراتن متعلق۔ یہِ چھُ ازواج مطہراتن متعلق پوٗرٕ آیہِ کریٖم۔ مگر افسوس چھُ، ازواج مطہرات چھُکھ ژٕ نٮ۪بر ژھٕنان کٔڑِتھ آیہِ کریٖمس۔ "وقرن"، یِمو تھوڑا گرامر آسہِ زونمُت۔ "بیوتکن، تبرجن، اقمن، آتین، اطعن اللہ"۔ تۄہہِ کیٛاہ باسان؟ اصل مقصود چھُ ازواج مطہرات۔ پتہٕ چھُ اللہ تعالیٰ فرماوان، "انما یرید اللہ لیذہب عنکم الرجس"۔ یۄس یِم گنٛد چھِ یژھان منافق نٮ۪برٕ کنہِ پھٔہلاوٕنۍ، یُس یہِ داغدار، یہِ اوس نہٕ خاندانِ نبوتٕے یوت داغدار گژھان کینٛہہ، یہِ اوس پوٗرٕ اسلامس ضرر۔ یہِ چھُ پوٗرٕ آیہِ کریٖم مؤنث کِس صیغس اندر استعمال گوٚمُت اور بیان ٲسۍ کران حضرت عبداللہ بن عباس۔ ییٚلہِ حضرت حسین تہٕ حسن سُنٛد تذکرٕ اوس، سُہ کٔمۍ کوٚر تذکرٕ؟ سُہ کوٚر حضرت عائشہ ہن۔ ییٚلہِ زن حضرت عائشہ تہٕ ازواج مطہرات ہُنٛد تذکرٕ کوٚر، امیُک دفاع کوٚر عبداللہ بن مسعود رضی اللہ، عبداللہ بن عباس رضی اللہ عنہ۔ یہِ چھِ یہِ زندگی روٗزمٕژ صحابن ہٕنٛز، جن کو ہم تقسیم کر رہے ہیں۔ یِم ٲسۍ دفاع اکھ أکِس کران۔ امام ذہبیَن چھُ سیر اعلام النبلاء اندر لیوٚکھمُت، اگر حضرت عمر ابن الخطاب گُرِس پٮ۪ٹھ اوس آسان، اوٗنٹس پٮ۪ٹھ سوار اوس آسان، یِتھے پٲٹھۍ حضرت عثمان ذوالنورین رضی اللہ تعالیٰ عنہ، اور امہِ پتہٕ ٲسۍ برونٛہہ کنہِ وٕچھان حضرت عباسس۔ حضرت عمر اوس گُرِ پٮ۪ٹھ بۄن وسان۔ اہلِ بیتن ہُنٛد دفاع یہِ چھُ صحابو کوٚرمُت۔ ہم ان کو تقسیم کر رہے ہیں۔ عثمان ذوالنورین اوس سوارِ پٮ۪ٹھ بۄن وسان۔ کیازِ وۄتھیو بۄن؟ اورٕ چھُ حضرت عباس پکان رضی اللہ تعالیٰ عنہ۔ سون جُرت کتہِ چھُ؟ عباس آسہِ اورٕ پیدل پکان، أسۍ بیٚہمو سوارِ پٮ۪ٹھ۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرماوان کہ یُس یہِ سورہ احزابُک آیہ کریم چھُ، یہِ ہسا چھُ ازواج مطہراتن متعلق نٲزِل گوٚمُت۔ أتھۍ اندر چھُ اہل البیت، مگر أسۍ چھِ سٲری پننہِ منہٕ مطٲبق دٲخل کران، اور اصل یُس مطلوب چھُ آیہ کریمُک، تِم چھِکھ نٮ۪بر کڑان۔ ازواج مطہرات، ازواج مطہرات، یِم چھےٚ سانہِ ییٚمہِ اُمتٕچ عصمت عزت، رضی اللہ تعالیٰ عنہن اجمعین۔ اکھ نقطہٕ، مےٚ کٔژ مِنٹ چھَس؟ جزاک اللہ۔ اکھ اہم نقطہٕ تھاوٕ بہٕ تۄہہِ برونٛہہ کَنہِ۔ اور مےٚ چھُنہٕ، رۄب چھُ مےٚ گواہ، نہ چھُ مےٚ کٲنٛسہِ ہُنٛد دِل دُکھاوُن اَمہِ کَتھِ سۭتۍ، نہ چھُ نعوذ باللہ اَسہِ کٲنٛسہِ ہُنٛد تقصیٖر کَرُن اَمہِ سۭتۍ، لیکن اَتھ کَتھِ اَندَر چھےٚ اُمتَس اَکھ دعوت، اَکھ دعوت تدبر۔ اسلام کتھ پٮ۪ٹھ گژھِ تقسیٖم؟ مسلمان کیازِ گژھِ تقسیٖم؟ قرآن اکھ، قبلہٕ یِہوٚے، پیغمبر کُن۔ أسۍ کتھ بُنیادس پٮ۪ٹھ چھِنہٕ اُمت بُنیٲدی تقسیٖم کران؟ کیٛاہ سانہِ زندگی اندر ہیٚکہِ نا اکھ یہِ ایٖمٲنی لیول تہِ قٲیِم گٔژھِتھ؟ بیٚیہِ وَنہٕ بہٕ، مےٚ چھُنہٕ تکفیٖر نعوذ باللہ مُراد۔ دعوت تدبر چھُ، تاکہِ یہِ چیٖز ہٮ۪کو أسۍ کم سے کم قٲیِم کٔرِتھ۔ مسلہٕ وَنو بہٕ تۄہہِ یِتھ پٲٹھۍ۔ اگر تۄہہِ سۭتۍ کانٛہہ کٲم آسہِ کران، پران، بزنس کران، تعلقات دٲری، یہِ چھُ اہلِ کتابو منٛز، یہِ چھُ یہوٗد، یہِ چھُ نصرٲنۍ۔ یا اگر یہوٗدن تہٕ نصرانین ہٕنٛز کانٛہہ بچی چھےٚ سٲنِس گرس منٛز، سٲنِس گرس منٛز، اگر أسۍ ناو ہٮ۪مو محمد رسول اللہ، یہِ چھِ أسۍ عزت سان ہٮ۪وان۔ یۄس یہِ بچی چھےٚ، اگر یہِ نصرٲنۍ چھِ، أسۍ چھِ ہٮ۪وان کٔمۍ سُنٛد ناو؟ حضرت عیسیٰ۔ أسۍ کیٛاہ پَران اَمہِ ساتہٕ؟ علیہ السلام۔ اگر یہوٗد چھِ، شریٖکٕے ٲسِن، کارٕبار ٲسِن، أسۍ ہٮ۪مو حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد نامِ مُبارک۔ أسۍ کیٛاہ پَرو؟ علیہ السلام۔ گوٚو، اَسہِ دیُت اہلِ کِتابَن ثٲبِت، ییٚمِس پیغمبر سٕنٛدۍ تُہۍ مانَن وٲلۍ چھِ، تٔمۍ سُنٛد عزت چھُ سانٮ۪ن دِلَن اندر۔ سٲنِس گرس منٛز واتیا تٔمِس ٹھیس، اگر سۄ بچی تہِ آسہِ، نکاحس منٛز تہِ آسہِ؟ یہِ چھُ سون عقیٖدٕ، یہِ أسۍ دیٖن اسلامن چھِ ہیٚچھنٲومٕتۍ۔ تلك الرسل فضلنا بعضهم على بعض۔ یہِ تقسیٖم چھےٚ فضیلتٕچ پانہٕ کٔرمٕژ ذاتِ ذوالجلالن، لیکن احترام چھےٚ سارنٕے ہُنٛد کرُن۔ یِتھے پٲٹھۍ چھِ صحابن بعضن پٮ۪ٹھ بعضن فضیلت، خلفائے اربعہ، یِمن چھِ خصوٗصی فضیلت، عشرہ مبشرہ، یِمن چھِ خصوٗصی فضیلت، اہلِ بدر، یِمن چھِ خصوٗصی فضیلت، اہلِ بیت، دلائلو سۭتۍ ثٲبت، یِمن چھِ خصوٗصی فضیلت۔ یِتھ پٲٹھۍ اَسہِ پیغمبرن چھِ پیغمبرن پٮ۪ٹھ فضیلت، لیکن سارنٕے پیغمبرن ہٕنٛدِس نبوتس پٮ۪ٹھ اَسہِ ایمان۔ تِہُنٛد عزت معجزن سانٮ۪ن دِلن اندر۔ کیٛاہ اگر اکھ یہوٗد مےٚ نِش میانہِ زیٚوِ موسیٰ سُنٛد ناو بوزان، بہٕ کیٛاہ چھُس پران؟ علیہ السلام۔ نصرٲنۍ بوزان حضرت، اگر سُے تہِ پرِ، بہٕ کیٛاہ پرس؟ علیہ السلام۔ مےٚ کیٛاہ دیُت تٔمِس پیغام؟ مےٚ دیُت أمِس پیغام، أمِس پیغمبر سُنٛد سُہ مانن وول چھُس، تٔمۍ سُنٛد عزت تہٕ وقار، یہِ چھُ میانہِ ایٖمانُک حصہٕ۔ بیٚیہِ وَنہٕ بہٕ، تکفیٖر مقصوٗد ہے، دعوتِ تدبر چھُ۔ کیٛاہ یہِ چیٖز ہٮ۪کو نہٕ أسۍ صحابن مُتعلق قٲیِم کٔرِتھ کینٛہہ؟ یہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ۔ اگر بہٕ مُسلمان بیٚیِس مُسلمان گرس منٛز اَژِ اور اَمہِ پتہٕ ہیٚیہِ سُہ ابو بکر صدیق سُنٛد ناو، بہٕ کیٛاہ پَرس؟ رضی اللہ تعالیٰ عنہ۔ یہِ کیٛاہ پَرِ پانہٕ؟ رضی اللہ تعالیٰ عنہ۔ نہ، وۄنۍ آو حضرت علی مرتضیٰ رضی اللہ تعالیٰ عنہ، بہٕ چھُس ناو ہٮ۪وان رضی اللہ عنہ، سُہ ہیٚیہِ ناو، بہٕ کیٛاہ پَران؟ رضی اللہ عنہ۔ کیٛاہ یہِ معیار تہِ ہٮ۪کو نہٕ أسۍ صحابن مُتعلق قٲیِم کٔرِتھ؟ تاکہِ اگر أسۍ اکھ أکِس سمکھاو، کٲنٛسہِ ہُنٛد دِل دُکھٮ۪ن، یا ایٖمانُک حصہٕ چھُ آسان۔ یہود تہٕ نصارا، تِم گژھن مطمئن ہے، مُسلمان چھِنہٕ سٲنِس پیغمبرس مُتعلق کینٛہہ غلط کران۔ یِم ہا چھِ رضی اللہ عنہ پران۔ أسۍ ہٮ۪کو نا یہِ قٲیِم کٔرِتھ، یہِ معیار، ییٚمِس صحابی سُنٛد ناو یِیہِ، سٲری پرو رضی اللہ۔ بیٚیہِ وَنہٕ بہٕ، اوٚتانۍ ؤنۍ مےٚ یہِ کَتھ کہِ یُس اَسہِ اجتماع چھُ، یہِ چھُنہٕ صحابن کرِ دِفاع ذاتِ ذوالجلال، أسۍ چھِ پنُن ایٖمان بچاوان بُنیٲدی۔ أسۍ چھِ بُنیٲدی ایٖمان بچاوان۔ اَوَے اوس بیان کران حضرت ابو بکر صدیق۔ یہِ چھُ سون منہج، یہِ چھُ صحابن ہُنٛد منہج۔ فرماوان ٲسۍ، والذی نفسی بیدہ، والذی نفسی بیدہ۔ لُکو، ییٚمِس ذاتِ ذوالجلال سٕنٛدِس دستِ مُبارکس اندر جانِ عزیز چھُ ابو بکر صدیق سُنٛد۔ لقرابة رسول الله أحب إلي أن أصل من قرابتي۔ صلہ رحمی چھےٚ فرض۔ رشتہ سۭتۍ صلہ رحمی، یہِ ہیٚچھنٲے محمد رسول اللہ۔ بلکہ فرماوُکھ، یُس شخص یژھان آسہِ، رب گوٚژھ میانہِ عمرِ برکت عطا کرُن۔ میانہِ عمرِ کیٛاہ کرِ؟ بیٚیہِ آسہِ یژھان، مےٚ گوٚژھ اللہ تعالیٰ رزقس وسعت عطا کرُن۔ بس سُہ کھوٗژِن ربس، بیٚیہِ ٲسِن رشتس سۭتۍ صلہ رحمی کران۔ صلہ رحمی۔ مگر ابو بکر صدیقس ییٚمہِ ساتہٕ صحابن متعلق آو یہِ صلہ رحمی، فرموو کہِ لقرابة رسول الله صلی اللہ علیہ وسلم أحب إلي أن أصل من قرابتي۔ مےٚ ہا چھےٚ پننِس رشتس سۭتۍ تہِ قرابت دٲری کرٕنۍ، مےٚ ہا چھےٚ پننِس رشتس سۭتۍ تہِ صلہ رحمی کرٕنۍ، مگر ٹوٹھ چھُم زیادٕ محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد رشتہٕ۔ بہٕ چھُس گۄڈٕ تِہنٛز صلہ رحمی کران، پتہٕ چھُس پننٮ۪ن رشتہٕ دارن ہٕنٛز کران۔ بیٚیہِ ٲسۍ فرماوان، ارقبوا محمدا في أهل بيته، ارقبوا محمدا في أهل بيته۔ صحابو، یہِ کُس بیان کران؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِم آلِ بیت چھِ پیغمبر سٕنٛدۍ، یِہنٛدِس عزتس کٔرۍزیو حفاظت۔ یہ ہمارا ایمان ہے، یہ ہمارا منہج ہے، یہ ہمارا عقیدہ ہے کہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ اوس فرماوان، صحابو، اہلِ بیتن ہٕنٛدِس عزتس کٔرۍزیو حفاظت، یِہنٛدِس عصمتس کٔرِو حفاظت، یِہُنٛد وقار تھٲیِو اُمتس اندر محفوظ۔ حافظ ابن حجر العسقلانی رحمۃ اللہ علیہ فرماوان، اکھ مشہوٗر حدیث مبارک چھُ کہ بیان فرمووُکھ، أن عمر بن الخطاب كان إذا قحطوا استسقى بالعباس بن مطلب۔ یہِ مشہوٗر حدیث، اتھ کُن کرٕ بہٕ اشارٕ۔ ییٚلہِ قحط اوس وۄتھان، بٲرِش ٲس بنٛد گژھان، مشکلاتن اندر اوس اضافہٕ گژھان، پتہٕ اوس حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ حضرت عباسس انان، اے عباس، دعا منگ۔ چانہِ امہِ دعا سۭتۍ ما ترٛایہِ اسہِ بٲرِش ذاتِ ذوالجلال؟ یہِ سنت کتہِ آو؟ فرموو کہِ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس دورس اندر، تِہنٛدِس دورس اندر بٲرِش ٲسۍ بنٛد گژھان، پیغمبر اوس دعا منٛگان صلی اللہ۔ اے عباس، آز منٛگوٕ ژٕ دعا؟ حافظ ابن حجر العسقلانی رحمت اللہ علیہ فرماوان، واختيار عمر رضي الله عنه للعباس رضي الله عنه للتوسل بدعائه إنما هو لقرابته من رسول الله۔ چھُ اہم چیٖز۔ حافظ ابن حجر رحمت اللہ علیہ صحیح بخاری کِس شرحس اندر لیکھان، یہِ سمجھِو تُہۍ، ییٚمہِ ساتہٕ عمر ابن الخطاب اوس یژھان کانٛہہ بُزرگ شخصیت کرِ دعا، سُہ منٛگہِ اللہ تعالیٰ ترٛٲوِ بٲرِش۔ تَمہِ ساتہٕ آسان نا واریاہ صحابہٕ صٲب تَتہِ موٗجوٗد، عظیٖم صحابہٕ آسان نا موٗجوٗد، بُزرگ صحابہٕ آسان نا موٗجوٗد۔ لیکن زٲنِتھ مٲنِتھ اوس عمر ابن الخطاب کٔمِس دعا خٲطرٕ انتخاب کران؟ حضرت حافظ ابن حجر عسقلانی رحمت اللہ علیہ چھُ فرماوان ٲسۍ کہِ حضرت عمر سُنٛد انتخاب حضرت عباس آسُن، یہِ ہسا اوس خٲلی امہِ موٗجوٗب، لقرابته من رسول الله۔ نہ، اگر سوال ونو، اے عمر ابن الخطاب، تۄہہِ کیازِ کوٚرُن حضرت عباسٕے منتخب؟ امہِ کھۄتہٕ بُزرگ صحابہٕ چھِ۔ جواب یہِ ہے، أمِس چھُ ساروی کھۄتہٕ قریب رشتہٕ پیغمبرس سۭتۍ صلی اللہ۔ یہِ چھُ حضرت عمر رضی اللہ تعالیٰ عنہ سُنٛد موقف اہلِ بیتن متعلق، اہلِ بیتن متعلق۔ اوس حضرت علامہ ابن تیمیہ رحمت اللہ علیہ فرماوان ٲسۍ کہِ وكذلك آل بيت رسول الله لهم من الحقوق ما يجب رعايتها۔ علامہ ابن تیمیہ رحمت اللہ علیہ، مےٚ اوٚن أمۍ سُنٛد یہِ اقتباس زٲنِتھ مٲنِتھ، تِکیازِ أمۍ چھُ انحرٲفی فکرن خلاف زبردست لوٚڑمُت۔ أمۍ چھِ ساسہٕ بٔدۍ صفحات صحابن ہٕنٛدِس دفاعس اندر لیوٚکھمُت۔ أمۍ چھُ اُمتس صحیح منہج واضح کوٚرمُت۔ اگر تٔمِس ابن تیمیہ ہس ژٕ پرٛژھکھ، اہلِ بیتن متعلق کیٛاہ چھُ چون عقیدٕ؟ كذلك آل بيت رسول الله لهم من الحقوق ما يجب رعايتها۔ ابن تیمیہ اوس فرماوان، امہِ گرٕ چھُ اسہِ حق، پیغمبر سٕنٛدِ آلِ بیتن ہُنٛد چھُ یتھ اُمتس حق، سُہ حق ؤلِو نکھ۔ بیٚیہِ ٲسۍ فرماوان کہِ وأمر بالصلاة عليهم مع الصلاة على رسول الله۔ تِکیازِ ییٚلہِ أسۍ پیغمبرس پٮ۪ٹھ درود سلام پران چھِ، تتھ درود سلامس اندر چھِ پیغمبرن آلِ بیت تہِ شٲمِل کٔرمٕتۍ۔ چھِ رحمتٕچ مجلس، برکتٕچ مجلس، اظہار عظمت صحابہٕچ مجلس۔ اشارٕ کوٚر ابن تیمیہن درود ابراہیمس متعلق۔ اللهم صل على محمد۔ جوان چھُ، پٔرِو تُہۍ تہِ۔ ابن تیمیہ ونان، امہِ خانوادُک، امہِ خاندانُک، اہلِ بیتن ہُنٛد احترام کٔرِو۔ یہِ چھُ وٲجِب۔ تِکیازِ پیغمبرن ووٚن، مےٚ پٮ۪ٹھ پٔرِو درود، تتھ اندر چھُ اہلِ بیت شٲمِل۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ ییٚتہِ آسن ممکن واریاہ کینٛہہ لوٗکھ یِم ممبرن پٮ۪ٹھ کھسان، یِم دعوت دین خٲطرٕ سوشل میڈیا استعمال کران، یِم بحث و مباحثہٕ کِس صوٗرتس اندر جنگ لڑان چھِ سوشل میڈیاہس پٮ۪ٹھ۔ تُہۍ تہِ بنٲیِو پنُن معیار۔ ہر بولنے والے کا جواب نہیں دیا جاتا، ہر بات کا جواب نہیں دیا جاتا۔ تُہۍ چھِو پنٕنۍ پوزیشن امہِ سۭتۍ کمزور کران۔ پرٛٮ۪تھ کٲنٛسہِ چھَنہٕ پوزیشن أسۍ دِمو تٔمِس جواب۔ أسۍ وَنو پَنُن دیٖن، أسۍ وَنو پَنُن منہج۔ بسا اوقات ہیٚکہِ بعض اجتہادی معاملاتن اندر اختلاف ٲسِتھ، تتہِ چھےٚ وسعت نظر اسلامس۔ چونکہ اہلِ بیتن متعلق یُس مےٚ نقطہٕ لاسٹس ذکر کوٚر، امِچ تہِ گژھِ تھوڑا وضاحت۔ اور صحابہ اور اہلِ بیتن ہُنٛد تذکر چھُ موجود۔ حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ، صحابی سُنٛد ناو ٲسِو بوزان اور عادت بنٲوِو۔ ییٚلہِ صحابی، یِمن چھُ پانہٕ رب ونان رضی اللہ عنہ۔ حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ، أمِس چھِ واریاہن فقہی معاملاتن اندر اختلاف اوسمُت حضرت عبداللہ بن عباسس سۭتۍ رضی اللہ۔ اکہِ دۄہ چھُ سوارِ پٮ۪ٹھ سوار حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ اور یورٕ چھِ پکان حضرت عبداللہ بن عباس۔ یۄس مےٚ مسلہٕ ووٚن، تتھ تہِ گژھِ وضاحت۔ مگر امہِ پتہٕ چھُ اہم یُس موضوعس متعلق کہِ اہلِ بیت کِتھ پٲٹھۍ ٲسۍ صحابن ہُنٛد عزت کران اور صحابہٕ کِتھ پٲٹھۍ ٲسۍ اہلِ بیتن ہُنٛد وقار محفوظ تھٲیِتھ۔ سوارِ پٮ۪ٹھ چھُ حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ۔ یورٕ چھُ پیدل پکان حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ فأخذ برقابه يقود به۔ اتھ سوارِ ہٕنٛزِ رزِ چھُ تھپھ کران حضرت عبداللہ بن عباس رضی اللہ۔ یہِ چھُ اہم واقعہ۔ پکان کُس چھُ سوارِ پٮ۪ٹھ؟ حضرت زید بن ثابت۔ اور رزِ چھُ بۄنہٕ کنہِ تھپھ کران حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ۔ دس، تنحى يا ابن عباس، يا عم رسول الله، اے پیغمبر سٕنٛدِ پِتٕرِ باے ابن عباس، لاکم تراو یلہٕ، ژےٚ چھُ اکھ مقام اکھ۔ مگر سُہ چھُس اورٕ ونان کہِ هكذا أمرنا أن نفعل بعلمائنا وكبرائنا۔ نہ حض، اے واریاہن مسلن منٛز اختلاف کے باوجود زید بن ثابت، اسہِ چھِ ہیٚچھنٲومٕتۍ محمد رسول اللہ۔ اسہِ چھِ آمٕژ تعلیٖم دِنہٕ، پننٮ۪ن عٲلمن ٲسۍزیو عزت کران۔ اوے چھُس بہٕ یہِ رز رٔٹِتھ، اے زید بن ثابت۔ زید بن ثابتن ووٚنُس، دوٚپُس، ہے، اتھٕ تُل ابن عباس تھوٚد، یہِ دِ مےٚ کُن۔ امہِ پتہٕ چھُ اتھٕ بُلند کران حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ امہِ پتہٕ چھُ حضرت زید تٔمِس بوسہٕ کران۔ ہُہ چھُ رز رٔٹِتھ، یہِ چھُ بوسہٕ کران۔ دپان چھُ، هكذا أمرنا أن نفعل بأهل بيت نبينا صلى الله عليه وسلم۔ اسہِ چھُ آمُت یِہوٚے حُکُم کرنہٕ، اہلِ بیتن سۭتۍ کیٛاہ ورتاو تہٕ عزت ٲسِو کران۔ مگر وفات چھُ لبان ییٚمہِ دُنیا گۄڈٕ حضرت زید رضی اللہ تعالیٰ عنہ۔ حضرت عباس چھُ امہِ پتہٕ وفات۔ حضرت زید ییٚلہِ وفات گژھان چھُ، أمۍ سٕنٛز میت ییٚلہِ تُلنہٕ یِوان چھِ، أمۍ سٕنٛز میت ییٚلہِ دفن گژھان چھِ، حضرت عباس فرماوان، هكذا يذهب العلم۔ تو صحابو، یہِ نہ چھُنہٕ تۄہہِ میت پکان کینٛہہ، یہِ چھُ علم وٕنکٮ۪ن دفن گژھان۔ فرموو کہِ هكذا ذهاب العلم، لقد دفن اليوم علم كثير۔ از ہا کوٚر اسہِ علمُک خزانہٕ دفن۔ واقعتاً چھُ مےٚ خٲلی یہِ وَنُن کہ ہم صحابہ کے بارے میں تقسیم کیوں ہو جائیں گے؟ یہِ چھُ سون دیٖن، یہِ چھُ سون عقیدٕ۔ اَتہِ چھِ خلفائے راشدین، اَتہِ چھِ عموم صحابہٕ، اَتہِ چھِ عشرہ مبشرہ، اَتہِ چھِ السابقون الاولون، اور اَتہِ چھِ آلِ بیت رسول اللہ۔ پرٛٮ۪تھ کٲنٛسہِ پنُن مقام۔ اور سون ایمان چھُ، أسۍ کرو مقام مطٲبق سارنٕے عزت و احترام۔ یِہوٚے چھُ سون دیٖن، یِہوٚے چھُ سون منہج، یِہوٚے چھُ ییٚمہِ جماعتُک منہج۔ أسۍ گژھو نہٕ تقسیٖم۔ اور اس میں یہ مختصر مےٚ ووٚن کہ یُس علمی نقاش یِمن دلائلن اندر چھُ، آیاتن، احادیثن اندر، سُہ نقاش چھُ وٕنکٮ۪ن مشکل یتھ محدود وقتس اندر۔ لیکن بیٚیہِ کرٕ بہٕ ٲخرس پٮ۪ٹھ یِمو یتھ اجتماع کِس انعقادس پٮ۪ٹھ زبردست محنت کٔر، یِمو واقعتاً یہِ دیُت آز ثٲبت بیٚیہِ تۄہہِ ییٚمہِ حٲضری سۭتۍ، صحابہ کی عزت ہمارا ایمان ہے، انشاءاللہ۔ لیکن محترم گورکھٕ صٲبن یہِ لاسٹس کتھ ؤنۍ، اس پر غور کرو۔ أسۍ ما تِمو تعلیٖماتو نِش دوٗر گٔمٕتۍ؟ أسۍ ما صحابن ہُنٛد ناوٕے یوت ہٮ۪وان، مگر عملن چھِ مۄکلیمٕتۍ أسۍ؟ صحابہ ہیٚچھنٲے ایمان، صحابہ ہیٚچھنٲے حیا، صحابہ ہیٚچھنٲو توکل، صحابہ ہیٚچھنٲو التزام سنت، سنتٕچ پابندی، صحابہ ہیٚچھنٲو رزق حلال۔ مصیبت کا مقابلہ کرو، لیکن حرام نہیں کھاؤ۔ مشکلات کا سامنا کرو، مگر عزت تھٲیِو چشمن اندر باقی۔ مشکلات اور مخالفتوں کا سامنا کرو، لیکن صحابن ہُنٛد یہِ ایمان یہِ تھٲیِو اجاگر دلن اندر۔ یہِ وراثت واتنٲیِو پننٮ۪ن اولادن۔ انشاءاللہ یہِ أزیُک اجتماع، یِمو یہِ محنت کٔر، اللہ تعالیٰ تھٲینو قبوٗل۔ بیٚیہِ یِم تُہۍ بوزن وٲلۍ چھِو، اللہ تعالیٰ چھُ منٛگان، پروردگارا سانٮ۪ن دِلن اندر کر اجاگر صحابن ہُنٛد محبت، اہلِ بیتن ہُنٛد محبت۔ أسۍ چھِ زندگی اندر بوٚڑ بار سرمایہ یِہوٚے سمجھان، پیغمبر سُنٛد محبت، پیغمبر سٕنٛدٮ۪ن مانن والٮ۪ن ہُنٛد محبت۔ پیغمبر سٕنٛدٮ۪ن صحابن ہٕنٛدِس محبتس پٮ۪ٹھ یہِ اجتماع منعقد کرن وٲلۍ تہٕ یتھ اندر جمع گژھن وٲلۍ، یہِ چھِ عکاس کہِ أسۍ چھِ یژھان صحابن ہُنٛد احترام۔ یہِ چھِ عکاس، أسۍ چھِ یژھان اتحاد اتفاق۔ یہِ چھِ عکاس، أسۍ چھِ علمی تہٕ حقیٖقی بُنیٲدن پٮ۪ٹھ اُمتُک اتحاد یژھان۔ اللہ تعالیٰ تھٲینو صحت و عافیت۔ پروردگار چھُ منٛگان، پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ ربا سانٮ۪ن گرن ہُنٛد عزت تھاو محفوٗظ۔ سانٮ۪ن جوانن ہُنٛد ایمان تھاو محفوٗظ۔ پروردگارا سانٮ۪ن بچن تہٕ بچین ہُنٛد وقار تھاو محفوٗظ۔ گرن ہٕنٛز عصمت تھاو محفوٗظ۔ گرن ہٕنٛز چار دیوٲری تھاو محفوٗظ۔ گرن ہُنٛد ایمان تھاو محفوٗظ۔ ربا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یتھ مجلس اندر اگر کانٛہہ کُنہِ تہِ پریشٲنی اندر یا تُہنٛزن نظرن اندر کانٛہہ کُنہِ تہِ پریشٲنی اندر ہٮ۪نہٕ آمُت، پروردگارا سُہ کرُن تمہِ تل آزاد۔ پروردگارا سُہ کرُن تمہِ تل آزاد۔ هذا وصلى الله على سيدنا محمد وعلى آله وصحبه أجمعين۔ والسلام عليكم ورحمة الله وبركاته۔